أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم بچو کلاس سکست سبجیکٹ کشمیری ٹاپک حسن شاہ خوئہامی گورو آج چھ پیج نمبر 40 ام مز پور اس اوترا اخ پیراگراف آز پرو اس ام مز بے ہانا توی تھو گورو کتاب کن خیال تہ بو پار توی تھو امیوک خیال بسم اللہ الرحمن الرحیم حسن شاہ اوس لکچار پیٹھ دانہ تہ زرک پرنک اوسس شوق سو اوس سوروی وق پرنس لیکھنس لاگان تیم پر تم سری علم یم تم زمانہ ضروری ماننہ یوان اس دینی تعلیم پرن علم طب پرن علم نجوم پرن علم عربی تو فارسی زبان ہچن حسن شاہ خوئہامی سند وقت وقت اوس بے یتے رنگبیر سنگھ راج وزیر پیو پنن اوس گورنر لوکن سچ اوس ناکار ورتاو سبدان کیا ونان دپان حسن شاہ اوس لکچار پیٹھ سٹھا دانہ تو سمجھدار دانہ تو سمجھدار ہسا اوس یہ پرنک اوسس شوق دپان تس ہسا اوس سٹھا شوق کمیک پرنک اوسس سٹھا شوق سو اوس سورُے وق پرنس تہٕ لیکھنس سۭتۍ گُزاران دپان سُہ ہسا اوس سورُے پنُن وقت صرف کران پرنس تہٕ لیکھنس سۭتۍ تٔمۍ ہسا پٔرۍ تمہِ وقتٕکۍ تِم سٲری علم یِم تمہِ وقتہٕ ضروٗری ماننہٕ یِوان ٲسۍ تٔمۍ کیاہ کیاہ پوٚر دینی تعلیٖم پٔرٕن علمہِ طب پوٚرُن مطلب کُس تہِ علم یُس ہسا علاج کرنُک علم اوس سُہ پوٚرُن علمِ نجوٗم پوٚرُن علمِ نجوٗم گوٚو سُہ تارکن ہُنٛد علم مطلب تارکن مُتعلِق پوٚر تٔمۍ تہٕ بیٚیہِ کیاہ پوٚرُن عربی تہٕ فارسی زبان ہیٚچھن بیٚیہِ پوٚرُن عربی تہٕ فارسی زبان ہیٚچھن حسن شاہ خوئہامی سُنٛد وقت سٕنٛدِ وقتہٕ اوس ییٚتہِ رمبیر سنگھ راج سنگھُن راج دپان ییٚتہِ ہسا اوس تمہِ وقتہٕ رمبیر سنگھ اوس اکھ سِکھ اکھ تہٕ أسۍ سُنٛد ہسا اوس ییٚتہِ حکوٗمت چلان وزیٖر پیوٚن اوس پَنُن اوس گورنر تہٕ وزیٖر تہِ اوس بیٚیہِ ہسا اوس یہِ أمِس سۭتۍ پَنُن گورنر لوٗکن سۭتۍ اوس ناکارٕ ورتاو سپدان تہٕ لوٗکن سۭتۍ ٲسۍ ناکارٕ یِمہٕ لوٗکن ٲسۍ ستاوان تہٕ یِمن سۭتۍ اوس ناکار سلوٗک یِوان کرنہٕ حسن شاہ خوئہامی سوٗز مہراجس اکھ چِٹھۍ تہٕ دپان یُس یہِ حسن شاہ خوئہامی اوس أمۍ سوٗز أمِس مہراجس حٲکمس سوٗزُن اکھ چِٹھۍ اتھ منٛز اوسُن لوٗکن ہُنٛد حال لیوٚکھمُت تہٕ دپان اتھ چِٹھۍ منٛز ہسا لیوٗکھ أمۍ لوٗکن ہُنٛد حالہٕ اوحال گوٚبرو آز گٔے یِژٕے ہن پگہہ پرو أسۍ بیٚیہِ ہنا تہٕ بِہِو خۄدایس حوالہٕ